Я бы дур отряд. За ферми. Патки гевенки. Хабарка она сайт водну. Я не кость мол, юни, вот я без канала. Басовать канала на вахала. Я не знаю, зубы день бы спала. Вай, куда я бы не сайт не расстой. И тихой, и тегин горга, сангара, кетая. Сангай бы. तेरा चमन तू हूर है, फुल नूर है।
Okay. اگر ماجہِ ووٚن نہ یاد کر ژٕ کیٛاہ یپٲرۍ پھیرا شیٖنَس منٛز ہیٚکان چھی کالج ژٕ چھُنہ ہیٚکان نیرِتھ ہیٚکان دَپٲرۍ ہے نہ گرِ آسکھ نہٕ نیر بہٕ کَرے وٕنہِ ماجہِ فون اگر نہٕ گرِ اوس گیڈ ژَٹے تو اُمید چھا میانٮ۪ن یارن دوستن آسہِ یہِ سیٖریل واریاہ پسنٛد آمُت یہِ سیٖریلُک کنسیپٹ یُس اوس یہِ چھُ سورُے کرٛیڈِٹ ییٚمیُک گژھان جوزی اور روحی یِم زٕ میانہِ بیٚنہِ چھےٚ تو مےٚ چھُ سپوٹ وٕچھمُت واریاہ مگر اُن دونوں کا سپوٹ مُجھے آج اِتنا مِلا ہے بہٕ ہٮ۪کہٕ نہٕ تۄہہِ بیانٕے کٔرِتھ اُس کے باد یُس یہِ سیٖریل اَسہِ بنوومُت چھُ ورماج پٮ۪ٹھ تو اگر تۄہہِ یہِ سیٖریل سون پسنٛد او تیٚلہِ کیٛاہ چھُ کرُن سون حظ محمد عمران پانہٕ سبسکرایب چھُ کرُن بیٚیہِ چھُ لایک کرُن بیٚیہِ چھُ بیل آیکن دباوُن اگر تۄہہِ ییٚمِس بچا پارٹی ہٕنٛز یہِ ایٚکشن پسنٛد او ویٖڈیوس لایک شیر تہٕ بیٚیہِ کومیٚنٛٹ شیر چھُ واریاہ ضروٗری یہِ ویٖڈیو کرُن کیازِ یہِ گژھِ تمامن تِمن ورماجن نِش تام واتُن یِم وَرٕ شُرٮ۪ن آسن بےٚ قدری کران مِلو بیٚیہِ کِس پارٹس منٛز بیٚیہِ کُنہِ رولس پٮ۪ٹھ توٚتانۍ کے لیے باے.